تُہۍ کٔرِو اِمیجِن، آز برونٛٹھ 800، 900 ؤری برونٛٹھ چھُ تۄہہِ اَکھ سٹوٗڈنٛٹ، تُہۍ چھِو یِمَن کلاس روٗمَن منٛز پَران، یُس ختم بنٛد چھِ یا یُس نَمدٕ کٲم چھِ، قٲلیٖن کٲم، سُہ سورُے۔ اس لیے ییٚتہِ سارنٕے چھِ کَران پَتہٕ آلو، ییٚلہِ کانٛگرِ چھِو کَران۔ السلام علیکم۔ واریاہَن لُکَن چھِ راے، یُس اِسلامٕچ ثقافیت چھِ یا مدنیت چھِ، اَتھ منٛز چھِنہٕ تعلیٖمہِ زیادٕ آمُت دیان دِنہٕ کینٛہہ۔ مگر یُس مےٚ پٔتۍ کِنۍ تۄہہِ اَکھ مدرسہٕ چھُ وٕچھان، یہِ چھِ 1286 منٛز آمُت بَناونہٕ، یُس ییٚتہِ شُرٮ۪ن تعلیٖم ٲس یِوان دِنہٕ۔ بہٕ واتہٕ وۄنۍ یہِ اَندَر تہٕ تۄہہِ ہاوٕ بہٕ اَتھ کِتھ کٔنۍ ڈِزاین چھِ، بیٚیہِ کیٛاہ کیٛاہ خاص چیٖز چھِ یِمَن۔ أسۍ چھِ وٕنکیٚس ایرزُرُم ٹٔرکی منٛز، یُس اَمہِ برونٛٹھ اَسہِ ویٖڈیو ہوو، تَتھ منٛز ہوو اَسہِ تۄہہِ اَکھ مٔشیٖد، یُس اَمہِ کھۄتہٕ تہِ پرٛٲنۍ ٲس، سۄ چھِ یہِ مٔشیٖد، اَتھ ناو اُلو جامع۔ یِم چھِ أکسٕے جایہِ ترٛےٚ چیٖز، اَکھ چھِ مٔشیٖد، بیٚیہِ چھِ یہِ مدرسہٕ، بیٚیہِ چھِ تَمہِ کھۄتہٕ تہِ ساروی کھۄتہٕ پرٛون اَکھ شہر، اَکھ کھلے، اَکھ قلعہٕ، یُس مےٚ پٔتھۍ کِنۍ چھِ وٕنکیٚس تُہۍ ہٮ۪کان وٕچھِتھ۔ یہِ چھِ 2500 ؤری پرٛون یہِ کارسل قلعہٕ۔ یہِ چھُ اوسمُت گۄڈٕ بیزنٹاین ایمپایرُک، پَتہٕ چھُ گوٚمُت سیلچُک ایمپایر، پَتہٕ آو اوتومن ایمپایر، تہٕ وٕنکیٚس چھِ ٹٔرکی انڈر۔ تہٕ أسۍ ہاوو یِم ترٛٮ۪نوَے چیٖز۔ اَکھ چیٖز ہوو اَسہِ مٔشیٖد، تہٕ وۄنۍ ہاوو تۄہہِ وٕنکیٚس بہٕ گۄڈٕ چِفت مینارے، یَتھ ناو چھِ زٕ مینارٕ مدرس۔ أکیٛاہ چھِ یہِ سُہ مدرس یُس 1286 منٛز بناونہٕ چھُ آمُت، 1288 منٛز۔ یہِ چھِ مدرس اوسمُت۔ دٔچھِنۍ کِنۍ چھِ گۄڈٕ مٔشیٖد، أکیٛاہ چھِ یہِ مٔشیٖد، اَتھ چھِ یَپٲرۍ تہِ دروازٕ۔ وٕنکیٚس چھِ مستوٗراتَن ہٕنٛز اٮ۪نٹرٛنٕس، کیٛازِکہِ مین اٮ۪نٹرٛنٕس چھِ ہُہ سڑکہِ کِنۍ۔ یہِ ویٖڈیو ہوو اَسہِ اَمہِ برونٛٹھ۔ تہٕ یہِ چھِ وۄنۍ بیٛاکھ یُس اِمپاٹنٛٹ چیٖز چھِ، سُہ گوٚو تعلیٖم۔ أکِس کلچرس، أکِس مدنیتس، أکِس برونٛٹھ پکناونہٕ خٲطرٕ تعلیٖم واریاہ ضروٗری۔ تہٕ چاہے سُہ دُنیا ٲسِن، ٲخری ٲسِن، تہٕ یہِ چھِ تَمِچ اَکھ نِشٲنی۔ یہِ چھِ وٕنکیٚس ییٚتہِ ایرزُرُم چھُ یِوان ماننہٕ چِفت مینارے۔ اَتھ چھُ ناو زٕ پِلر۔ اَتھ چھِ واریاہ محتشم کَنہِ کٲم کٔرِتھ، یُس وٕنکیٚس مِشیٖنو سۭتۍ چھِ یِوان کَرنہٕ، مگر تَمہِ وِزِ چھِ آمُت یہِ سورُے اَتھو سۭتۍ بَناونہٕ۔ تُہۍ چھِو وٕچھان کِتھ کٔنۍ چھِ اَتھ ڈِزاین بَنٲیِتھ، تہٕ بیٚیہِ وٕچھِو تُہۍ یَتھ پٮ۪ٹھ تُہۍ چِفت، یُس یہِ گانٛٹھ تُہۍ وٕچھان چھِو، دُکَلہٕ گانٛٹھ یا زٕ کَلہٕ واجٮ۪ن گانٛٹھ، یہِ اوس سیلچُک، یِم ٲسۍ اوتومن برونٛٹھ یُس اَکھ ایمپایر اوس، تہٕ سُہ اوس یِہُنٛد اَکھ سِمبل۔ وٕنکیٚس چھِ ییٚتہِ ٹوٗر ووٗر یِوان، یِم چھِ کَران یِمَن پنٛنہِ لینٛگویج منٛز وَنان کَتھ کیٛاہ خصوٗصیت چھِ، کِتھ کٔنۍ چھِ خصوٗصیت، کیٛاہ کِتھ کٔنۍ آو بَناونہٕ۔ تہٕ تۄہہِ چھُو وَنان بہٕ، کیٛازِکہِ مےٚ چھِ پوٚرمُت، مےٚ چھِ یِہوٚے پَنُن سَبجَکٹ، أسۍ چھِ یِہوٚے کَران، وٕچھان کۄس اگر یَتھ جایہِ یہِ ڈِزاین چھِ بَنٲیِتھ، اَمیُک مقصد کیٛاہ چھِ۔ کیٛازِکہِ یِمو یہِ بِلڈِنٛگ بَنٲو، تِمو بَنوو نہٕ ہنٛگہٕ تہٕ منٛگَے پٮ۪ٹھ اَکھ پوش کینٛہہ، تِمو بَنوو نہٕ ہنٛگہٕ تہٕ منٛگَے پٮ۪ٹھ کانٛہہ سۄرُپھ کینٛہہ۔ آسان اَکھ مقصد، آسان اَکھ، اَتھ وَنان مِتھالجی چھِ أڑۍ وَنان، یا أڑۍ چھِ وَنان پَنُن سُہ۔ أکیٛاہ چھِ یہِ، یہِ گوٚو اَمیُک محراب۔ یہِ گٔے اَمِچ کٲم، یہِ چھِ سٲرٕے کَنہِ کٲم۔ ییٚتھۍ پٮ۪ٹھ چھِ پَتہٕ درٛامٕژ سٲنۍ تالو چھان ختم بنٛد کٲم، سۄ چھِ یِہوٚے ڈِزاین۔ یَتھ منٛز تارَک تہِ پَتہٕ تہِ کَمباین کَران۔ وٕنکیٚس چھِ اَژو أسۍ اَندَر مدرسَس منٛز۔ مان تُہۍ مٲنِو، یہِ ٲس اَکھ یوٗنیورسٹی، یہِ اوس اَکھ درسگاہ، ییٚتہِ تعلیٖم ٲس دِوان، مگر سۭتۍ ٲس دیٖنی تعلیٖم تہِ، دُنیٲوی تعلیٖم تہِ۔ وٕنکیٚس چھِ یہِ آمُت وقفَس حوالہٕ کَرنہٕ۔ یہِ چھِ تَمہِ وقتُک، تُہۍ کٔرِو اِمیجِن، آز برونٛٹھ 800، 900 ؤری برونٛٹھ چھُ تۄہہِ اَکھ سٹوٗڈنٛٹ، تُہۍ چھِو یِمَن کلاس روٗمَن منٛز پَران، تُہۍ چھِو ییٚتہِ تعلیٖم حٲصِل کَران، تہٕ بیٚیہِ نیٚبٕرۍ کِنۍ چھِنہٕ ٹوٹلی کِہیٖنۍ۔ یہِ چھِ کٲم کٔرِتھ۔ یہِ گوٚو پَتہٕ پرنسپل سُنٛد آفِس، ییٚتہِ سارنٕے چھِ کَران پَتہٕ آلو، ییٚلہِ کانٛگرِ چھِو کَران۔ یہِ چھِ اَکھ بہتریٖن معظم اَکھ سٹرکچر۔ تہٕ بیٚیہِ چھِ، اگر أسۍ وٕنکیٚن کِس حِسابَس وٕچھو، تیٚلہِ چھِنہٕ کِہیٖنۍ، تیٚلہِ ہیٚکہِ کانٛہہ تہِ بَنٲیِتھ۔ مگر آز برونٛٹھ 800، 900 ؤری برونٛٹھ یِم چیٖز بَناوٕنۍ، تَمہِ خٲطرٕ گژھن ییٖتیٛاہ پونٛسہٕ آسٕنۍ، تَمہِ خٲطرٕ گژھِ آسُن تیوٗت وسٲیِل آسٕنۍ، تیٖژ ٹیکنالجی آسٕنۍ أکِس مُلکَس منٛز۔ تہٕ یہِ چھِ، چھُ ہٮ۪کان وٕچھِتھ کِتھ کٔنۍ چھِ کَنہِ منٛز کٲم کٔرِتھ۔ یہِ گوٚو پَتہٕ پرنسپل صٲب سُنٛد دفتر۔ أسۍ اَژو اور، اَتہِ چھِ شاید میوٗزیم۔ گۄڈٕ لاگو ماسک، کیٛازِکہِ ییٚتہِ چھِ ٹٔرکی منٛز چھِ ماسک کمپلسری، ییٚلہِ کُنہِ کلوزڈ جایہِ آسہِ اَژُن۔ اگر سپوز بہٕ نیٚبرٕ کَنہِ چھُس، سڑکہِ پٮ۪ٹھ چھُ، مےٚ چھِ ماسک ضروٗری کینٛہہ، مگر اگر اَندَر چھِ آسان، ییٚتہِ لُکَن ہٕنٛز بھیٖڑ بھاڑ چھِ آسان، ییٚتہِ ہوا چھِنہٕ آسان یَلہٕ کِہیٖنۍ، تَتہِ چھِ پٮ۪وان پَتہٕ ماسک ضروٗری لاگُن۔ ییٚکیٛاہ چھِ وٕنکیٚس مینارِ زٕ یِوان تۄہہِ آرام سان اَتھِ۔ یہِ گوٚو أنٛدرِم وِیِو۔ اَژو گۄڈٕ أسۍ پرنسپلس آفسَس منٛز۔ یہِ گوٚو مین کھُبہٕ۔ پَتہٕ چھِ یَتھ پٮ۪ٹھ تھوڑا اِنفارمیشَن دِتھ کہِ یہِ کِتھ کٔنۍ کیٛاہ چھُ۔ اگر تُہۍ وٕچھان چھِو، بہٕ چھُس وٕنکیٚس کَتھ کَران، میٛٲنۍ آواز چھِ گژھان اِکو، کیٛازِکہِ یہِ چھُ آمُت یِتھَے کٲٹھۍ بَناونہٕ، یُس آواز سارنٕے تام واتنایہِ۔ یُس اگر کانٛہہ نفر کَتھ چھِ کَران، تٔمۍ سٕنٛز آواز گژھِ ہا پوٗرٕ سٹوٗڈنٛٹ تام واتٕنۍ مایِک پٲٹھۍ۔ یِم چھِ پَتہٕ اَتھ چیٖز لیکھِتھ، کُس چیٖز کیٛاہ چھِ، کَپٲرۍ چھِ۔ تہٕ یہِ گوٚو اَمیُک ماڈل۔ أسۍ ژاے ہُمو دۄیو مِنرو تٔلۍ ژاے أسۍ، پَتہٕ اوس آنٛگ یَتھ منٛز شیٖن اوس، تہٕ وٕنکیٚس چھِ أسۍ یَتھ کھُبَس منٛز، یَتھ ڈِزاینَس منٛز چھِ أسۍ وٕنکیٚس بِہِتھ، یَتھ ٹوپہِ منٛز۔ یہِ چھُ اَمیُک اَکھ، وٕنکیٚس چھِ لایٹ کَم، تَمہِ کِنۍ چھِ ہٮ۪کان واپَس رِفلیکٹ کٔرِتھ۔ یہِ گوٚو اَمیُک سیمپل۔ یِمو چھِ اَتھ پٮ۪ٹھ کٲم تہِ سیم کٔرمٕژ، یُس کٲم تۄہہِ نیٚبرٕ کَنہِ مِلان چھو۔ یَپٲرۍ ژاے أسۍ اَندَر، پَتہٕ گوٚو أنٛدرٕ باغ۔ تہٕ وۄنۍ چھِ تھوڑا رَش، أسۍ نیرو، کیٛازِکہِ سٲنۍ آواز چھِ گژھان ایٖکو۔ ییٚکیٛاہ چھِ یَتھ دارٮ۪ن پٮ۪ٹھ تہِ سُے ڈِزاین بَنٲیِتھ، یُس لٔکرِ منٛز چھِ وٕنکیٚس یِم بَناوان واریاہ۔ یُس اوتومَن ایمپایر اَمہِ پَتہٕ آمُت چھُ، تِمو کٔر پَتہٕ یِہوٚے کٲم، مگر لٔکرِ منٛز۔ تِمو چھِنہٕ زیادٕ کَنہِ کامہِ پٮ۪ٹھ کوٚرمُت فوکَس کینٛہہ۔ تہٕ مگر یُس یہِ کٲم چھِ، یہِ چھِ واریاہ اَکھ ٹایم، پونٛسہٕ، اٮ۪نَرجی تہٕ بیٚیہِ اَکھ مدنیت۔ یہِ چھِ یِمَن سارنٕے خٲطرٕ اَکھ جواب آسان، یِم گَرِ بِہِتھ چھِ کَران کَتھٕ کہِ ہے، اَسہِ مُسلمانو کیٛاہ کوٚر، مُسلمان چھِنہٕ کِہیٖنۍ، کیٛازِکہِ تِم چھِنہٕ گَرِ نٮ۪بَر درٛامٕتۍ کِہیٖنۍ، تِمو چھِنہٕ ہِسٹرٛی وٕچھمٕژ کِہیٖنۍ۔ اگر تُہۍ مُسلمانَن ہٕنٛز ہِسٹرٛی چھِو وٕچھان، تۄہہِ مِلیو full of culture, full of architect یَتھ وَنان چھِ، یُس ختم بنٛد چھِ یا یُس نَمدٕ کٲم چھِ، قٲلیٖن کٲم، سُہ سورُے۔ اس لیے چھُس بہٕ کَران جوانَن بیٚیہِ اَکہِ لَٹہِ گُزٲرِش، پَرُن تہِ گوٚو ٹھیٖک، مگر اَکھ سِکِل سیٹ چھُ ضروٗری اَسہِ خٲطرٕ ہیٚچھُن، ییٚمہِ سۭتۍ أسۍ ہٮ۪کو پَنٕنۍ ہِسٹرٛی برونٛٹھ پَکنٲیِتھ۔ چھِ کٲم۔ یِم گٔے ہیٚرِم پور، یِم گٔے یِم ٹوٗر اینڈ ٹرٛاوٕل وٲلۍ، یِم ہیٚچھناوان چھِ کۄس کٔنۍ کٲم کِتھ کٔنۍ چھِ کٔرِتھ، کُس ڈِزاین کیٛاہ چھِ، کَتھ ڈِزاینَس کیٛاہ مطلب چھِ۔ کیٛازِکہِ ایرزروٗم چھِ واریاہی ٹھنٛڈٕ علاقہٕ۔ تُہۍ چھِو ہٮ۪کان وٕچھِتھ، یہِ پَرنال، ہیٚرِ چھِ وَسان آب، ہیٚرِ چھِ وَسان پَرنال کِنۍ آب، پَتہٕ چھُ گوٚمُت لگ بگ یہِ 15 فُٹ پٮ۪ٹھ گوٚمُت سورُے لٔگِتھ۔ یُس آب چھِ پَرنالُک، یہِ چھُ گوٚمُت بۄن تام سورُے لٔگِتھ۔ اَمہِ کَتہِ چھِ یُہُس کٔشیٖرِ منٛز لُکَن واریاہ آرام مِلیومُت کہِ تِمَن چھِنہٕ یُہُس پیٚیہِ نہٕ تِمَن پایپہٕ لٔگِتھ گٔمژٕ کینٛہہ، تَمہِ سۭتۍ چھِ واریاہ فٲیدٕ آمُت۔ واریاہ نۄقصان اوس نہٕ گژھان، پٔتمہِ ؤریہِ گوٚو واریاہ نۄقصان، یُس لُکَن پایپہٕ ٲس لٔگِتھ گٔمٕژ، مَچہِ پھَچمَژٕ۔ تُہۍ چھِو، یَتھ تہِ چھُ اَکھ ڈِزاین بَنیومُت، یَتھ تہِ چھُ سُے ڈِزاین بَنیومُت یُس باقیَن پِلرَن چھِ، زَن چھِ یہِ آمُت اَمی آیہِ بَناونہٕ۔ یِم گٔے پَتہٕ لۄکٕٹۍ لۄکٕٹۍ کٕلاس روٗم، یَپٲرۍ چھِ ہٮ۪کان پَتہٕ اَندَر أژِتھ۔ تہٕ مگر یِم آسان گژھِ بنٛد، یَتھ آسہِ کُنہِ جایہِ ہٲوِتھ، اَکھ کُٹھ آسہِ یَلہٕ یِمو تھوٚومُت کم سے کم، یور أسۍ أژِتھ ہٮ۪کو۔ وٕنکیٚس چھِ اَتھ چھِ لیکھِتھ پٔرسنل ہارٕچ گِرے، اَندَر چھِنہٕ ایلاوُڈ اَژُن کینٛہہ۔ یہِ گوٚو ایرزروٗم چِفتے مِنارے۔